ہیکن فریز زینت ان گس گنٹس من ویڈیو لائک شیئر کرن بیچن بیسٹ کمٹس کر پہ ساس پین تریس پیٹھی مینول ورک سوزنی ورکس مز ساس پین ترے پیس مگر ام خطر ویڈیو لازمی لائک شیئر کرن بیچ پیج اس کرن فالو ساس پین ترے پیس سکرین شاٹ تلو کرو وزٹ ویڈیو لائک شیئر پیج کرن فالو کتس گھر صرف بہ شیت روپیے خالی بہ شیت روپیے ویڈیو لائک شیئر کرن پیج کرن فالو تم سی پی بہن شیتن خالی یہ گو آرجنل ہیوی بٹتلز بٹتلز آئٹم کیا سپیشل گرلش آئٹم گرلش آئٹم یہ گرلش پاکستانی ڈیزائنر وول آئٹم اہن سر آرجنل قمت پانچ شیت پہ ترے ساس سون ویڈیو لائک شیئر کر بینر بینن کر صرف پندہ شیت وچ قمت خالی پندہ شیت روپیے تمسی اس ویڈیو کر لائک شیئر بیس پیج کر فالو یہ سپیشلی پاکستانی ڈیزائنس مز السلام علیکم ناظرین آج سے آمت بی اک لٹن ہایا فیبرکس یہ ایڈریس کھادی مارکیٹ بانڈی پورہ آج نش زیادہ سٹاکز آمت سپیشلی قلمکاری شال نش سوزنی شال نش پیپر مشی شال نش بیچھے زیادہ آئٹمز مینول ورکس منچ آئٹمز یپر لگت اندر اس سے امیک اونر حس السلام علیکم سر وعلیکم السلام تو چھوس ٹھیک حال چال چھوس ٹھیک تو کیا چھ اون تو تا اس پیش تی بین پان آج چھ نیو سر سوری چھس نیو فریش اس بیش ہت مز مینول ورک چھ سوزنی چھ تلاس ما چھ بالکل حس وچھ اس مشی ما چھ واریا ڈیزائن چھ نیا وائٹ اس یم پتہ چھ ما کام اس الگ الگ کلر اہن سر وچھ اس یہ گو بیاکھ اس وچھ کلر کیا چھ سہسا ترے پیس مگر ویڈیو کرو لازمی شیئر تیل مزہ زری تھی سوزنی تیز بھائی یہ قیمت آرجنل قیمت فائیو ہنڈرڈ اچھا اگر وہ لائک شیئر کھوکھ تیل ساس ساس ترے ٹو پیس مز آئٹم سہسا ترے پیس ویڈیو کرو لازمی لائک شیئر وچھو ہایا ٹیکسٹائل ایڈریس کھادی مارکیٹ بانڈی پورہ سہسا پین ترے پیس ویڈیو مگر لازمی شیئر آج کر سوٹ آمت بہت ہاؤ دُپٹہ ہاؤس کھولت وچ یہ گو دُپٹہ فل آری ورکس تل یت ون زری پلس آری ورکس یت کیا قیمت آرجنل قیمت زٕ ساس پیٹھ پٕنٛژٕ شیٚتھ سون ویڈیو لائک شیئر کرن صرف ساس رۄپیہِ خالی ساس رۄپیہِ چیز وچھ کیا چھ ون ان قیمت ہتھ ژٕ ہاو وچھ گۄڈٕ کر فوکس وچھ سلیوزن ورک سلیوزن سپیشل تل آری ورکس سپیشل یہ گوس دُپٹہ آرجنل قیمت زٕ ساس پیٹھ پٕنٛژٕ شیٚتھ لائک شیئر کوٚرُکھ تیٚلہِ تٔمِس یہِ تہِ حظ گوٚو تھاوزنٛڈ آری ؤرکس سپیشل آری ؤرک ہتس تل حظ یتھ ون قۭمتھ یِمن رٹھس تھوٚد قۭمتھ یتھ آرجنل قۭمتھ حظ چھِ یتھ پٕنٛژٕ شیٚتھ پٮ۪ٹھ ترٛےٚ ساس سون ویڈیو لایک شیئر کرُن صرف بہہ شیٚتھ خٲلی حظ بہہ شیٚتھ حظ أکِس کھۄتہٕ اکھ حظ قۭمتھ چھُ خٲلی بہہ شیٚتھ رۄپیہِ مگر ویڈیو کٔرِو لٲزمی لایک شیئر تل حظ یہِ بِلیوٗ پیٖس حظ ہاوو بنٮ۪ن بنٮ۪ن زیادٕ ہتس کھولاوَس سپیشل آری ؤرکس منٛز حظ وٕچھ حظ یہِ چھِ مینول آری ؤرک سوٗٹ حظ سپیشلی تَلہٕ حظ کٲم وَن وَن حظ یَتھ تہِ قۭمَتھ آرجِنَل قۭمَتھ حظ پٕنٛژٕ شیٚتھ پٮ۪ٹھ ترٛےٚ ساس سون ویٖڈیو لایک شِیر کَرٕنۍ تیٚلہِ تٔمِس حظ گٔے پانے شیٚتھ خٲلی بہہ شیٚتھ رۄپیہِ پیٚیہِ تٔمسٕے یُس حظ ویٖڈیو لایک شِیر کَرِ وٕچھو حظ اَتھ چھِ فُل آری ؤرٕک دُپٹہ حظ سپیشل آیٹم چھِ یِم حظ یَتھ منٛز تہِ چھِ سٹاکَس ڈِمانٛڈ بَنٮ۪ن حظ اَسہِ واریاہ تہٕ یہِ ووٚن اَسہِ سٹاکَس بیٚیہِ قۭمَتھ چھُ خٲلی بہہ شیٚتھ رۄپیہِ سپیشلی سون ٹیکٕس ہایا ٹیکسٹایل پیج فالو کَرنہٕ حظ تٔمِس خٲطرٕ صرف بہہ شیٚتھ رۄپیہِ سٹاک چھُ بھرپوٗر حظ یپٲرۍ تہِ چھِ سٹاک حظ سٹاک چھُ ایویلیبٕل حظ ٹھیٖک حظ چھُ خاص مہراج بھاے یہِ حظ گوٚو آرجِنل ہیوی بٹتِل حظ بٹتِل حظ اَتھ کیٛاہ چھِ قۭمَتھ گژھان وِتھ سکیلپِنٛگ بِلکُل حظ اہن حظ اَتھ گۄڈٕ وٕچھو آیٹم ہاو حظ سپیشل حظ آرجِنل قۭمَتھ حظ چھِ ییٚمِس پانٛژھ تٕرٛہ شیٚتھ پٮ۪ٹھ ژور ساس اگر وۄنۍ لایک شِیر کوٚرُکھ ویٖڈیو پیج کوٚرُکھ فالو تیٚلہِ تٔمِس سۭتۍ خٲطرٕ حظ گٔے پنٛداہ شیٚتھ خٲلی حظ پنٛداہ شیٚتھ فُل پیور دُپٹہ وٕچھ حظ دُپٹہ تہِ حظ آسہِ ؤرٕک وٕچھ حظ قۭمَتھ چھِ خٲلی پنٛداہ شیٚتھ رۄپیہِ مگر ویٖڈیو چھُ لٲزمی اَمہِ خٲطرٕ شِیر کَرٕنۍ رۄپیہِ حظ وٕچھو أکِس کھۄتہٕ چھُ اکھ کَلر یہِ چھُ سپیشل حظ آرجِنل بٹتِل حظ وِتھ سکیلپِنٛگ وٕچھ حظ آرجِنل بٹتِل وِتھ سکیلپِنٛگ چھِ یہِ قۭمَتھ چھُ خٲلی پنٛداہ شیٚتھ رۄپیہِ مگر تٔمسٕے یُس حظ ویٖڈیو شِیر کَرِ مہراج بھاے یہِ حظ گوٚو آرجِنل مینر ؤرٕک بِلکُل قۭمَتھ وَنو ہَتَس ژٕ ہاو سِلیٖوزن کیٛاہ چھِ کٲم سپیشل آرجِنل قۭمَتھ حظ چھِ پٕنٛژٕ شیٚتھ پٮ۪ٹھ ترٛےٚ ساس اگر بہٕ ویٖڈیو کوٚرُکھ لایک شِیر تیٚلہِ تٔمِس خٲطرٕ حظ پنٛداہ شیٚتھ پنٛداہ شیٚتھ حظ اہن حظ اگر بہٕ پیج تہِ کوٚرُکھ فالو تیٚلہِ یُس ہایا ٹیکسٹایل سپیشلی پیج فالو کرنہٕ حظ تٔمِس خٲطرٕ صرف بہہ شیٚتھ رۄپیہِ وٕچھ حظ قۭمَتھ چھُ تیٚلہِ بہہ شیٚتھ رۄپیہِ ییٚلہِ تُہۍ ویٖڈیو کٔرِو لایک شِیر بیٚیہِ کٔرِو پیج حظ فالو کَلر سٹاک حظ چھِ بھرپوٗر کَلر کَلر حظ چھِ اَتھ ایویلیبٕل وایٹ کَلر حظ گوٚو بیٛاکھ کَلر حظ کَلر حظ چھِ ایویلیبٕل اَتھ کَلر چھُ واریاہ ایویلیبٕل سٹاک وۄنۍ گوٚو یِمن خٲطرٕ سِکرین شاٹ تُلُن وِزِٹ کَرُن ہایا فیبرِکس حظ وٕچھو چیٖز کیٛاہ چھِ اَتھ کیٛاہ قۭمَتھ اَتھ حظ مہراج بھاے یہِ حظ چھِ ہیوی مینول ؤرٕک
ییٚمِکۍ دُپٹاچ قۭمَتھ چھِ ساس پٮ۪ٹھ پنٛداہ شیٚتھ دُپٹہٕ کیٛاہ چھِ سپیشل تَل حظ اَتھ کیٛاہ قۭمَتھ گژھِ آرجِنل قۭمَتھ حظ پٕنٛژٕ شیٚتھ پٮ۪ٹھ ترٛےٚ ساس سون ویٖڈیو لایک شِیر کَرُن صرف بَہہ شیٚتھ خٲلی بَہہ شیٚتھ رۄپیہِ کیٛاہ چھِ خاص مہراج بھاے یہِ حظ گٔے رَنِنٛگ مِشیٖن وٕچھ سا دُکانَس پٮ۪ٹھ واتنَے مال سا مۄکلیومُت اَتھ کیٛاہ حظ قۭمَتھ گژھِ آرجِنل قۭمَتھ حظ ژور ہَتھ یَتھ چھِ سُے مُنٲسِب قۭمَتھ ساسَس ترٛےٚ ساسَس ترٛےٚ حظ یُس کَلَر خۄش گژھِ بِلکُل حظ مگر جلدی چھِ یُن کِنہٕ حظ اہن حظ یہِ چھِ رَنِنٛگ مِشیٖن حظ أمۍ سٕنٛدے کَتھِ کِنہٕ اہن حظ رَنِنٛگ مِشیٖن یہِ چھِ آسان وٕنہِ مال واتنَے یِمَن چھِ آسان ختم حظ گوٚمُت ساسَس چھُ ترٛےٚ پیٖس مہراج بھاے یہِ حظ چھِ آرجِنَل ہیوی جارجٹ حظ ہیوی جارجٹ مینول ؤرٕک چھَس کٔرِتھ آرجِنل مینول ؤرٕک کٔرِتھ حظ تَل حظ ہاو کھُلِتھ یہِ چھِ ہیوی مینول ؤرٕک کٔرِتھ حظ جارجٹس منٛز ہیوی جارجٹ وٕچھو حظ فور سایڈٕڈ چھِ دُپٹہ زبردست کیوٗٹ دُپٹہ چھِ آرجِنل قۭمَتھ حظ ژور ساس پٮ۪ٹھ پانٛژتٲجی شیٚتھ اگر حظ بہٕ لایک شِیر کوٚرُکھ ویٖڈیو تیٚلہِ تٔمِس خٲطرٕ گژھِ زٕ ساس رۄپیہِ خٲلی حظ زٕ ساس رۄپیہِ وٕچھ حظ ویٖڈیو کَلَر چھِ اَتھ زٕ حظ یِوان وایِٹ تہٕ بٕلیک وٕچھو حظ وٕچھو ہاو سپیشَل وایِٹ پیٖس حظ ہَتَس وٕچھ حظ چیٖز کیٛاہ چھِ چیٖز کیٛاہ چھِ سپیشَل آیٹَم حظ چھِ وَن حظ یَتھ قۭمَتھ ؤنِو آرجِنَل قۭمَتھ حظ چھِ ییٚمیُک پانٛژتٲجی شیٚتھ ژور ساس پٮ۪ٹھ پانٛژتٲجی شیٚتھ سون ویٖڈیو لایِک شِیر کَرُن صرف زٕ ساس رۄپیہِ خٲلی زٕ ساس رۄپیہِ چھِ گژھان آرجِنَل قۭمَتھ حظ چھِ پٕنٛژٕ شیٚتھ پٮ۪ٹھ ترٛےٚ ساس اگر بہٕ لایِک شِیر کوٚرُکھ تیٚلہِ تٔمِس خٲطرٕ حظ گژھِ پنٛدہَے شیٚتھ خٲلی پنٛدہَے شیٚتھ حظ یَتھ چھِ لیس حظ لگٲوِتھ کَٹ ؤرٕک باڈَر چھِ زَبردست قۭمَتھ چھِ پنٛداہ شیٚتھ رۄپیہِ تٔمسٕے یُس حظ شِیر کَرِ وٕچھو حظ آیٹَم کیٛاہ چھِ سپیشَل گٔرلِش آیٹَم حظ گٔرلِش آیٹَم وٕچھ حظ یہِ چھِ گٔرلِش حظ پاکِستانی ڈِزاینَر وول آیٹَم کِنہٕ اہن حظ سَر آرجِنَل قۭمَتھ حظ پٕنٛژٕ شیٚتھ پٮ۪ٹھ ترٛےٚ ساس اچھا سون ویٖڈیو لایِک شِیر کَرُن بیٚنٮ۪ن بیٚنٮ۪ن ہُنٛد کٔرِو صرف پنٛداہ شیٚتھ وٕچھ حظ قۭمَتھ چھُ خٲلی پنٛداہ شیٚتھ رۄپیہِ تٔمسٕے یُس حظ ویٖڈیو کَرِ لایِک شِیر بیٚیہِ حظ پیج کَرِ فالو یہِ چھِ سپیشلی حظ گٔرلِش آیٹَم کَلٲرٕس کۭتیٛاہ چھِ اَتھ منٛز کَلَر حظ چھِ بھرپوٗر ایویلیبٕل وٕچھ حظ کَلَر ڈِزاین چھِ الگ الگ وٕچھ حظ یہِ گوٚو دُپٹہ حظ نیٹ دُپٹہ حظ اَتھ کیٛاہ قۭمَتھ چھِ گژھان آرجِنَل قۭمَتھ حظ چھِ یَتھ تہِ پٕنٛژٕ شیٚتھ پٮ۪ٹھ ترٛےٚ ساس سون ویٖڈیو لایِک شِیر کَرُن صرف پنٛداہ شیٚتھ خٲلی نیٹ دُپٹہ حظ قۭمَتھ چھِ پنٛداہ شیٚتھ رۄپیہِ تٔمسٕے یُس حظ شِیر کَرِ کَلَر سٹاک چھِ بھرپوٗر حظ کَرِ سوٗٹ حظ وٕچھو حظ یہِ گوٚو پِورَس منٛز حظ دُپٹہ سپیشَل حظ کَنٹراسٹَس منٛز تَل حظ یَتھ وَن قۭمَتھ یِمَن بیٚیہِ حظ آرجِنَل قۭمَتھ حظ یَتھ پانٛژتٕرٛہ شیٚتھ پٮ۪ٹھ ژور ساس اچھا اگر بہٕ لایِک شِیر کوٚرُکھ ویٖڈیو تیٚلہِ تٔمِس خٲطرٕ زٕ ساس رۄپیہِ خٲلی زٕ ساس رۄپیہِ ویٖڈیو ہَتھ حظ مہراج بھاے یہِ حظ چھِ آرجِنَل قلمکاری سوٗٹ حظ قلمکاری سوٗٹ سپیشَل اَتھ کیٛاہ حظ قۭمَتھ چھِ گژھان آرجِنَل قۭمَتھ حظ ژور ساس پٮ۪ٹھ پانٛژتٲجی شیٚتھ اگر بہٕ لایِک شِیر کوٚرُکھ ویٖڈیو تیٚلہِ میٛانٮ۪ن بیٚنٮ۪ن ہِنٛدِ خٲطرٕ صرف زٕ ساس رۄپیہِ خٲلی زٕ ساس رۄپیہِ حظ یہِ چھِ کٔنی حظ سَر یہِ کوٚروٕ تۄہہِ رِسٹاک حظ اَہن حظ رِسٹاک حظ سَر یَتھ کیٛاہ قۭمَتھ روزِ آرجِنَل قۭمَتھ حظ زٕ ساس پٮ۪ٹھ پٕنٛژٕ شیٚتھ اگر لایِک شِیر کَرٕنۍ تیٚلہِ تٔمِس خٲطرٕ صرف ساس رۄپیہِ وٕچھ حظ ویٖڈیو چھِ لٲزمی لایِک شِیر کَرُن تٔمسٕے پیٚیہِ ساس وَن حظ یَتھ کیٛاہ خٲطرٕ یہِ چھِ کانی حظ کانی شال حظ چھِ سپیشلی آمُت یِمن نِش أنٛدرٕ حظ چھِ فُل آرجِنَل وِوِنٛگ کٔرِتھ حظ اچھا اَتھ کیٛاہ قۭمَتھ آرجِنَل قۭمَتھ حظ زٕ ساس پٮ۪ٹھ پٕنٛژٕ شیٚتھ سون ویٖڈیو لایِک شِیر کَرُن صرف ساس رۄپیہِ خٲلی ساس رۄپیہِ ہَتھ حظ مہراج بھاے مےٚ حظ کانٛہہ ڈِمانٛڈ پاکِستانی چَندیری دُپٹہ گژھن آسٕنۍ ہَتھ حظ یِم تہِ حظ أنۍ تَل حظ کھوٗلُکھ تیٚلہِ بِلکُل وٕچھ حظ کَلَر چھِ أکِس کھۄتہٕ اَکھ حظ قۭمَتھ آسہِ اِنشاء اللہ زَبردست اہن حظ سَر آرجِنَل پاکِستانی حظ چَندیری دُپٹہ چَندیری دُپٹہ حظ پاکِستانی وٕچھو حظ چیٖز کیٛاہ تَل حظ قۭمَتھ وَنو آرجِنَل قۭمَتھ حظ چھِ پانٛژھ ہَتھ اگر بہٕ لایِک شِیر کَرَن ویٖڈیو تیٚلہِ تٔمِس خٲطرٕ ساسَس ژور ساسَس ژور مگر ویٖڈیو چھِ لٲزمی لایِک شِیرَس ساسَس ژور مگر تٔمسٕے یُس حظ ویٖڈیو لایِک شِیر حظ کَرِ سٹاک چھِ حظ اَتھ منٛز سٹاک حظ چھِ بھرپوٗر سَر کَلَر چھِ أکِس کھۄتہٕ اَکھ حظ ساسَس ژور یہِ چھِ لَگان کَنٹراسٹَس منٛز کُنہِ تہِ سوٗٹَس اہن حظ یہِ حظ چھِ مَلٹی کَلَر آسان مَلٹی کَلَر سون ویٖڈیو لایِک شِیر کَرُن صرف زٕ ساس خٲلی زٕ ساس رۄپیہِ آرجِنَل قۭمَتھ پانٛژھ ساس پٮ۪ٹھ پانٛژتٲجی شیٚتھ سون ویٖڈیو لایِک شِیر کَرُن صرف پٕنٛژٕ شیٚتھ خٲلی وَن حظ بیٚیہِ کیٛاہ چھِ خاص کیجوَلَس منٛز حظ راجِستانی حظ راجِستانی کیجوَل کاٹَس منٛز اَتھ حظ دُپٹہ پرٛنٛٹَس منٛز حظ اَتھ کیٛاہ قۭمَتھ روزِ آرجِنَل قۭمَتھ حظ چھِ اَتھ 1000 to 1200 سون ویٖڈیو لایِک شِیر کَرُن صرف پانٛژھ ہَتھ خٲلی حظ پانٛژھ ہَتھ رۄپیہِ اہن حظ سَر وٕچھ حظ لیوَل ہَتھ حظ یہِ حظ گوٚو پاکِستانی ڈِزاین حظ وَن حظ یَتھ کیٛاہ قۭمَتھ چھِ ہَتھ حظ یہِ تہِ حظ گوٚو پاکِستانی پرٛنٛٹَس منٛز حظ آرجِنَل قۭمَتھ حظ چھِ 200 rupees سون ویٖڈیو لایِک شِیر کَرُن صرف پانٛژھ ہَتھ خٲلی حظ پانٛژھ ڈِزاین حظ یَتھ تہِ چھِ قۭمَتھ حظ 500 rupees مگر ویٖڈیو کٔرِو لٲزمی لایِک شِیر یُس کیجوَل چھِ آسان بیٚنٮ۪ن ہٕنٛز ڈِمانٛڈ کیجوَل تہِ اوٚن حظ یِمو پَتہٕ حظ کیجوَل یہِ حظ چھِ بیٛاکھ پاکِستانی پرٛنٛٹَس منٛز ہاف پیور دُپٹہ حظ یَتھ چھِ ہاف پیور دُپٹہ ہُتھ یُس اوس کاٹَن حظ یَتھ قۭمَتھ چھِ گژھان ساس پٮ۪ٹھ 200 حظ اگر بہٕ ویٖڈیو لایِک شِیر کوٚرُکھ تیٚلہِ ییٚتہِ حظ گوٚو پانٛژھ سون ویٖڈیو لایِک شِیر کَرُن صرف پانٛژھ ہَتھ خٲلی پانٛژھ ہَتھ رۄپیہِ کَرُن یہِ شال ہٮ۪کَن یِم فری حظ زیٖنِتھ یِمَن چھِ گۄڈنِکِس گٲنٛٹَس منٛز ویٖڈیو لایِک شِیر کَرُن بیٚیہِ چھِ یِمَن بیسٹ کوٚمنٹ حظ کَرُن پَتہٕ یِم 50 best کوٚمنٹ آسَن تِمَن یہِ چوٗرِ حظ بَناونہٕ سُہ یی نیکٕسٹ ویٖڈیوَس منٛز حظ اٮ۪ناوسمٮ۪نٛٹ کَرنہٕ کَس یِژھ حظ کھَسہِ حظ کٲنٛسہِ آسہِ پاٹی وِیَر ضوٚرَتھ ہیوی ویڈِنٛگ سوٗٹ آسہِ ضوٚرَتھ تِم چھِ حظ اٮ۪ویلیبٕل سَر تِم ٲسۍ سٲری اٮ۪ویلیبٕل کٲنٛسہِ اگر ویڈِنٛگ آسہِ ضوٚرَتھ کیجوَلَس منٛز آسہِ ضوٚرَتھ 7 day سوٗٹٕس آسَن تَمام چھِ اٮ۪ویلیبٕل تُہۍ وٕچھِو حظ فوکَس کَر کیمرا حظ
سورُے مال چھُ ایویلیبٕل حظ سر. ہر کانٛہہ چیٖز چھُ ییٚتہِ حظ ایویلیبٕل, خاص کر اگر کٲنٛسہِ بیٚنہِ آسہِ خانٛدر تٔمِس آسہِ وردن ضروٗرت سُہ تہِ چھُ ایویلیبٕل حظ. سپیشل ہر کانٛہہ چیٖز چھُ چاہے کیجوَلس منٛز آسہِ, ویڈِنٛگس منٛز آسہِ, سیون ڈے آیٹم آسہِ, تمام, چاہے سوٗٹِنٛگ آسہِ شٲٹِنٛگ آسہِ, سٲری چھِ ایویلیبٕل حظ سر. اچھا وَنتہٕ حظ بہٕ لاسٹس پٮ۪ٹھ کیاہ چھُ بیٚنہِ حظ میسیج؟ تُہۍ یِیِو یَتتھ پَنٕنہِ پونٛسہٕ تُلِو فٲیدٕ حظ, وٕنکیٚنس چھُ سپیشل آفر حظ یَتتھس لَگُن. بیٚیہِ آیٹم کٔرِو چیٚک, ریٹ کٔرِو چیٚک, ییٚلہِ تۄہہِ باسہِ جینوَن چھِ تیٚلہِ چھُ نیُن کِنہٕ حظ؟ اہن حظ سر. آ بِلکُل.